बिस्मिल्लाहिर्रहमानिर्रहीम। जन्नत की तमहा तो दोज़खनि बये दयस च करान इबादत। कुस यी ज़ेकुन बेगर्ज़ई कस आसि दिलस स वुसत। शुरू अल्लाह ताला सिंद पाक तो मुकद्दस नाव सत यमिस का मेहरबान जन सोन मालिक सोन खालिक सोन फालनहार अनगिनत दरूद सलाम बहजूर सरवर कायनात मोहम्मद मुस्तफ़ा सल्लल्लाहु अलैहि वसल्लम अजीम तो मुकद्दस रूहस पे यासीन चैनल अंदर तमाम नाज़रीन इस्तकबाल पन रफ़ीकन शफीकन खुश आमदीद कर चैनल अंदर तो तुहद खतर आसान हमेशा अल्लाह ताला सद बारगाह मज रत दुआ मंगन। हज़रत सखी नूरुद्दीन नूरानी रहमतुल्लाह अलैहि पोड़ मे यह श्रुक नंद लाल वन कि जन्नत की तमहा तो दोज़खनि बये दयस च करान इबादत। कुस यी ज़ेकुन बेगर्ज़ई कस आसि दिलस स वुसत। तो हज़रत जलालुद्दीन रूमी रहमतुल्लाहि अलैहि सोन पीर कामिल, इबादत का कोई उसूल नहीं है, वो हर उस आवाज़ को सुनता है जो मखलस दिल से निकलती है। तो बड़े पान वन बारन करो क्या लोलच मोहब्बत कथा कि क्या अल्लाह ताला सिंद पाक आशिक हेचनावन। तालिब तलब करने वाला कम सुन तालिब ज़ाती फ़ाक़ि हज़रत अल्लाह जल्ल शानो सुन तालिब सारी यानी गुलाम तम सह सोन मालिक सोन आग सोन अजीम शहनशाह तम बंद सारी। तवे इस्लामस मज ओमुत ज़्यादा प्रेफरेंस दिन सजदस यानी सजद करो सजदा करो और खुदा के करीब हो जाओ। तो सजदस जलाल सबन मसनूई पाकस मज मानी कोड़मुत यह हसा नफ्सस या जिस्मस कर रूहस कुन सरेंडर यानी यन इल्हाज बिन मंसूर रहमतुल्लाह अलैहि साहब वन कि तुम कत सजद कर मोन ज़ाहिर मेनिस बातिनस कर सजद। तवे इस्लामस मज ज्यादा जोर सजदस यानी सरेंडर कर अमिस अजीम शहनशाहस ब्रोट कन पन्निस मालिकस ब्रोट कन पन्निस खालिकस ब्रोट कन कर सरेंडर। सजदस माने नेरन सरेंडर। कहीं पे ब्या गो यम सात नमाज पान सह पार हक सजद शरीयत करान सजद कर मगर यह जन तसवुफ सजद अंजरावन सह अंजरावन यह सरेंडर यानी अमिस ब्रोट कन अमिस ब्रोट कुन गमिस अजीम शहनशाहस ब्रोट कुन गोटे वो गंटे अमस ब्रोट कुन तो बन सा नादिम अमिस ब्रोट कन कर सरेंडर सरेंडर कर ये मान सह पन सोरे कह अमस पुशराव पन सारी न्याय। नंद लालन अकी जैसा लाइन वम मुकदिम पन तस पुशराव नंद्रेश वाकफ के शिकार इस कर गुंगुल तो सह कर ग्राव यानी पन सोरे कह पुशराव से अमस कर अमिस पे पूरा भरोस यह पच हुंद आलम। तिकेज बज़ाहिर अगर नजर दिमो अगर गलत गो तत कर रहबरी कूत्या दुआ मंगन या पत कुन तय मंगन नबर आलमस मज तह तर फिक्र मे कुन दुत इशार काबस मज तय दुआ मंगना रोज मुतहरस पे तय दुआ मंगना हर कुन जाए मंगे दुआ अत पे क्या वो बह जहीन समझू मगर रोब तसवुफ यमिस खुदायस ब्रोट कुन अनन सानिस महबूबस तरीक़तुक इल्म सह आलमीनन हुंद वो अद ये वो बह मंग बेस खिलाफ दुआ अद अल्लाह जुल जलालस यह सही कि यह गलत तुम दोस्त करो पाने फैसला अमिस नश सारी हिवी यह जात पात कबील पार्टी वार्टी यह बने यथ दुनिया मज अल्लाह ताला कोर टोटल इंसान पैदा। तवे कुरान अजीम 7 जायन इंसान सज जिक्र कर गोडनिक सूर्य पाक नाजिल गो सूर्य इकरा तथ मज 3 जायन महबूब कर इंसान सज जिक्र इकरा बिस्मि रब्बिकल्लज़ी खलक खलकल इंसान मिन अलक। इंसान दुनिया मज सारी पत गो हजरत इंसान सह गो पत हजरत तम गई अल्लाह ताला सद आशिक अम सद पोपर अम सद देवान अंदिस तमाम कानूनस तन दारन वल तम कानून बनोमुत कुदरतन मगर कुदरत कानून बह वन ये दुनिया के लुकन हंद कानून बह मानान दुनिया के लुको कानून बनान मे तथ पे कह भरोस ना मे तथ
تَتھ سۭتۍ کانٛہہ اِنٹرٛسٹ البتہ یِم سٲنۍ خۄدایَن قانوٗن چھِ بنٲومٕتۍ قرآنِ عظیٖمَس اَندر تِمن میون زوٗ تہٕ جان فِدا تَتھ چھُ مولایہِ کاینات تہِ گواہ حضرت علی المرتضیٰ کرم اللہ تعالیٰ واجہوٗ یُس بہٕ اکثر پننٮ۪ن ویٖڈیوَن منٛز وَنان چھُس قول کہِ یہِ اللہ تعالیٰ سُنٛد شیر چھُ فرماوان دَپان پھٕڑٲیِتھ ژھٕن سُہ ہر کانٛہہ چیٖز یُس دُنہِکیو اِنسانو بنومُت چھُ روٹیٖن رسم رِواج بیٚیہِ تہِ کینٛہہ وَتہِ تہِ بَنیٚم نہٕ ییٚتٮ۪تھ وَنُن وَنہٕ ہا بہٕ یعنی ییٚتہِ اِنسانن ایٖجاد چھِ کٔرمٕژ تُہۍ دوس کٔڑۍہوٗس وۄنۍ پانے مانے تَمہِ نِش ہٹاو سا دِلٕے ژھٕن سا پھٕڑٲوِتھ مگر دِل نسا پھٕڑٲیزِ نہٕ کینٛہہ یہِ چھُ پانہٕ ذُل جلالن بنومُت دِل اَتٮ۪تھ چھُنہٕ مولایہِ کاینات لیکھان کینٛہہ کٲنٛسہِ ہُنٛد دِل یعنی خصوٗصی کٲنٛسہِ نفرٕ سُنٛد دِل اَتہِ چھُ صرف مولایہِ کاینات لیکھان دِل نسا پھٕڑٲیزِ دِل چھُ ہر کٲنٛسہِ اللہ تعالیٰ ہن عطا کوٚرمُت پتہٕ یِمن لُکن خٕلاف أسۍ دُعا چھِ منٛگان تَوے چھِنہٕ تِمن دُعاہن اِجابتٕے گژھٮ۪کھ کِتھ کٲٹھۍ اہن حظ خۄدایس نِش چھِ أسۍ سٲری ہِوی تَتہِ چھُنہٕ کانٛہہ قبیٖل تَتہِ چھُنہٕ کانٛہہ ذات پات تَتہِ چھُ سُے ییٚمِس تٔمۍ سُنٛد زیادٕ تقوا آسہِ یُس زیادٕ پرہیزگار آسہِ تٔمِس پٮ۪ٹھ پَژھ کرن وول آسہِ أمِس عظیٖم شہنشاہس پٮ۪ٹھ سُہ چھُ قریٖب باقٕے نتہٕ چھِ تَتہِ ہِوی بے نیاز سمد اگر بے نیازس بہٕ شرح کرٕ نا قسم چھُم اَنٛدِ قۄدرتُک اَنٛدِ ذُلجلٲلی ہُنٛد اَنٛدِ آسنُک کیٛازِ أمِس ورٲے چھُنہٕ مےٚ نِش کِہینۍ یتھ پٲٹھۍ ورلڈ وار بے نیاز کیٛاہ گوٚو یہِ کیٛاہ وَنان چھُ سون محبوٗب بہٕ چھُس بے نیاز بہرحال وۄنۍ تِم چھِ تھزٕ کتھ ٲسِن تٔتھی تہٕ رحیٖم صٲبن أکِس جایہِ سۄ لاین پیٚمٕژ یاد پیٚیَم وٕنکیٚن دوٚپُن آسمان لرزِ زٔمیٖن ترسہِ وٕچھِتھ میون حالہِ بد مگر بے نیازس بے نیازی ہُنٛد بجرنے آسہِ ہے کٔلمہٕ پٔرۍ پٔرۍ آدمس دِل بے اثرنے آسہِ ہے یعنی رحیٖم صٲبس تہِ چھُ اوسمُت پوٗرٕ نظر أہنٛزِ بے نیازی پٮ۪ٹھ سمد یہِ کوٗتاہ بے نیاز چھُ یہِ کوٗتاہ چھُ درگُزر کران سون یہِ کوٗتاہ عظیٖم چھُ یہِ کوٗتاہ چھُ ویتراوان تَوے دوٚپ سۄچھ ببن سٲنۍ دوٚپُن مےٚ دپیاوُس پنُن آسُن باو مےٚ تے أمۍ دوٚپنم باوٕ ہے بہٕ تھوکھ کتے بہٕ ونہاے ژےٚ پنٕنۍ بے نیازی مگر ژٕ کتہِ ہیٚککھ ویترٲوِتھ کتہِ تھوکھ ناسنس منٛزٕے چھُ انسان تِم فتوہ لگاوان أمِس نِش چھُنہٕ کہیٖنۍ کٲنٛسہِ پٮ۪ٹھ قُربا چھُنہٕ اللہ تعالیٰ سُنٛد کُنی انسانس نِش ناسنس منٛزٕے چھُ یہِ فتوہ لگاوان ییٚلہِ وۄنۍ أمِس آسنُے آسہِ اللہ تعالیٰ سُنٛد آسُن یتھ زن ونان چھِ تُہۍ سوٗنٛچِو پانے یہِ کیٛاہ کرِ انسان حظ انسان سٕنٛز کتھ چھُس ونان توے ووٚنُن دوٚپُن سۄچھ ببس دوٚپُن محبوٗبن دوٚپُن باوٕ ہے بہٕ تھوکھ کتے بہٕ ونہاے ژےٚ پنُن آسُن مےٚ کیٛاہ چھُ آسُن مگر ژٕ کتہِ ہیٚککھ ویترٲیِتھ ژٕ ناسنس منٛزٕے طوٗفان چھُکھ تُلان ییٚلہِ ژےٚ مےٚ طاقتٕے چھُے کِہینۍ دیُتمُت اتھ منٛزٕے چھُکھ ژٕ کٲشِر پٲٹھۍ ستم کران میٲنِس مخلوٗقس پٮ۪ٹھ چھُکھ ظُلم کران بے عالمیٖنن ہُنٛد رۄب چھُس یہِ سورُے میونٕے چھُ بہٕ یتھ مٲلِک چھُس مےٚ ووٚن نا حضرت خلیٖلس مےٚ دوٚپُس مےٚ گٔے أمِس 7 ؤری کھیاوان تہٕ چاوان یہِ چھُنہٕ زٕہٕنۍ میون ناو ہیوان بہٕ چھُس زانان مگر تیٚلہِ تہِ چھَن کھیاوان تہٕ چاوان ژٕ ہیٚکِتھ نہٕ یہِ اکہِ کال تہِ کھیٲوِتھ تہِ چٲوِتھ یِم چھِ زبردست سٲوچہِ کتھٕ تمہِ سۭتۍ چھِ بے نیاز ونان سۄچھ ببن تہِ کوٚر اُکنُے اسہِ باوت دوٚپُن مےٚ ہسا ووٚن أمۍ دوٚپُن بہٕ باوہاے ژےٚ پنُن آسُن مگر ژٕ ہیٚککھ نہٕ ویترٲوِتھ کینٛہہ انسانس نِش چھُنہٕ سُہ قوت کینٛہہ یہِ چھُ أمسٕے عظیٖم شہنشاہ سُنٛد قوت یُتھ أمۍ سُنٛد آسُن أمۍ سٕنٛز رحیٖمی کریٖمی حلیٖم یوٗتاہ مہربان یہِ چھُ ویتراوان کرن درگُزر دِوان معٲفی دپان یِیِو مےٚ کُن بہٕ بخشو تُہنٛدٮ۪ن گۄناہن بہٕ کرہو امہِ عذابہٕ نِش رہا یُس تۄہہِ بے سکوٗنی چھو گٔمٕژ بے آرٲمی چھو گٔمٕژ یتھ زن قُدسی حدیثس منٛز چھُ فرمومُت سٲنۍ محبوٗبن ٹٲٹھِس نبیَس دوٚپنس یِمن لُکن وَن دپُکھ میٲنۍ ذِکر ٲسِو کران تتھ معاوضہٕ سادہو بہٕ دُنہِکِس کامہِ کارس منٛز کرہو بہٕ مدد ٲے ٹاٹھہِ نبی صلی اللہ علیہ وسلم اگر یِمو میٲنۍ ذِکر ترٲیِتھ ژھٕنی دُنہِکٮ۪ن مسلن منٛز پھساوکھ بہٕ یِم تِتھ کٔنۍ یِمن راوِ سکوٗن تہِ آرام تہِ عزت تہِ قرار تہِ سورُے کینٛہہ راوِ یِم پھساوکھ بہٕ دُنہِکٮ۪ن دندن منٛز اکثر ییٚلہِ وٕنکٮ۪ن نظر چھِ دِوان تی چھُ گوٚمُت ہر کٲنٛسہِ انسانس چھُ سکوٗنٕچ تلاش مگر غلط وتو چھُ سکوٗن ژھانڈان اپٲرۍ چھُنہٕ سکوٗنٕے سکوٗن کپٲرۍ چھُ یہِ چھُ صرف اللہ تعالیٰ سٕنٛدٮ۪ن عاشقن پتہ کتہِ چھُ سکوٗن یِوان کتہِ چھُ یکسان گژھان
کتہِ ووٚن میٛٲنۍ محبوٗبن دوٚپ سا میون زُو تہٕ جان اتھ عظمتس اتھ شانس ؤنِتھ دوٚپُن ژٕ کر میٲنِس مخلوٗقس پٮ۪ٹھ رحم بہٕ کر ژےٚ پٮ۪ٹھ رحم لا تظلموٗن ولا تظلموٗن نۄمہٕ کر کٲنٛسہِ پٮ۪ٹھ ظُلم نہ گژھِ ژےٚ پٮ۪ٹھ ظُلم یہِ چھِ آیت یہِ چھُ عٲقل راہ آسان اِشارہ فلسفہٕ چھِنہٕ اَتہِ چلان یہِ ووٚن محبوٗبن ژٕ مہٕ کر کٲنٛسہِ پٮ۪ٹھ ظُلم ژےٚ پٮ۪ٹھ گژھِ نہٕ ظُلم یہِ چھُ برابر عٲرف چھِ اتھ کنڈٕ کڑان تِمنٕے چھِ ونان عٲرف تِمن نِش کیٛاہ چھُ پتہٕ آسان یکسان تی چھُ مولایہِ کاینات تہِ اتھ قولس منٛز فرماوان دپان تِمو روٹیٖنس ژھٕن ژٕ پھٕڑٲوِتھ ژٕ آس تتھ منٛز ژٕ وٕچھ نیچرن کیٛاہ چھُ پٲدٕ کوٚرمُت قۄدرتن کیٛاہ چھُ پٲدٕ کوٚرمُت قۄدرت کِتھ کٲٹھۍ چھِ غور فِکر کر تدبُر کر تفکر کر پانس سن دٮ۪و امہِ رانٛگ نمبرٕ نِش آزاد گژھِ یُس یہِ دُنہِکیو لُکو چھُ یہِ رانٛگ نمبر لگومُت آے افسوس چھُ مےٚ گژھان مےٚ نِش کینٛہہ لُکھ یِوان سمنہِ تِژھ کتھ سمکھٕنۍ تِژھ کتھ چھِ ونان بہٕ چھُس ہتھ گز پتھ گژھان پرٛٲنۍ حظ دٔلیٖل اہن تُہۍ چھُو نہ گاش آیت ہے چھِ کُلہ یومِن ہوا فی شان تُہۍ کیٛازِ چھِو نہٕ اتھ پٮ۪ٹھ غور کران ہے نٔوِس شانس منٛز یِوان چھُ دھوکہٕ تُہۍ کیٛاہ پرٛانہِ دٔلیٖل ونان راتھٕے ٲسۍ مےٚ بٲے زٕ آمٕتۍ سمکھٕنۍ سرینگرٕکۍ بہٕ اوسُس سرینگرے تہٕ تِژھ کتھ ؤنِکھ سوٗپ گژھِ نہٕ سا کتھ ونُن سوٗپ کیٛاہ چھُ آسان یہِ چھُ پریزنٹ حالس پٮ۪ٹھ آسان یہِ چھُنہٕ پرٛانہِ دٔلیٖلہٕ ونان ہوٚتہِ کیٛاہ چھُ گوٚمُت ییٚتہِ کیٛاہ چھُ گوٚمُت تہِ چھُنہٕ سوٗفۍ ونان کینٛہہ تہٕ بہرحال مےٚ چھُ گژھان یۄس یہِ کتھ بیٚیِس سایڈس بہٕ اوسُس یہِ حظ یہِ نوٗر دیٖن صٲب آزان گٔے تہٕ لہذا پرو گۄڈنٮ۪تھ نٮ۪ماز تہٕ نٮ۪ماز پٔرِتھ کرٕ بہٕ بیٚیہِ نوٗر دیٖن صٲبنِس اتھ منٛدس پٮ۪ٹھ کینٛہہ کتھ تۄہہِ پننٮ۪ن رفیٖقن شفیٖقن سۭتۍ توٚتامتھ دِیِو اِجازت ییٖتِس کالس نٮ۪ماز پرو